يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله تعالى عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تبارك وتعالى في محكم تنزيل: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا، إنه هو السميع البصير. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم اغفر لنا قبل الموت، وارحمنا عند الموت، ولا تعذبنا بعد الموت، ولا تحاسبنا يوم القيامة، إنك على كل شيء قدير. اللهم إنا نسألك التقى والعفاف والغنى. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تمام تعریف، حمد و ثنا، شُکُر تس معبوٗدِ برحقس کُن سزاوار، یُس خالقِ کائنات، مالکِ ارض و سماوات چھُ، ییٚمۍ پروردگارن یہِ زٔمیٖن آسمان پٲدٕ چھُ کوٚرمُت فی ستة ایام، شٮ۪ن دۄہن اندر۔ امہِ پتہٕ سپدیو استوا عرشِ مجیدس پٮ۪ٹھ۔ ثم استوى علی العرش۔ امہِ پتہٕ روٚٹُن قرار عرشِ مجیدس پٮ۪ٹھ۔ امِچ کیفیت کیٛاہ چھِ، تہِ زانہِ پانے پروردگار۔ اللہ تبارک و تعالیٰ ہن ییٚمہِ چیٖزٕچ نہٕ وضاحت کوٚر، تمہِ چیٖزٕچ گژھِ نہٕ انسان زٕہٕنۍ تہِ وضاحت ژھانڈُن۔ ہے، کِتھ کٔنۍ چھُ عرشس پٮ۪ٹھ پروردگار؟ بِہِتھ چھا، کھڑا چھا؟ عرش کیُتھ چھُ؟ ثم استوى علی العرش۔ اللہ تبارک و تعالیٰ چھُ عرشس پٮ۪ٹھ استوا، تہِ زانہِ پانے پروردگار کِتھ کٔنۍ چھُس بہٕ استوا۔ امِچ گژھِ نہٕ زٕہٕنۍ تہِ مسلمان یہِ ونُن، ہے، کِتھ کٔنۍ چھُ پروردگار عرشس پٮ۪ٹھ؟ زٕہٕنۍ گژھِ امہِ وضاحت ژھانڈُن انسان۔ یُس چیٖز پروردگارن غیر واضح تھوٚو، تمِچ گژھِ نہٕ انسان زٕہٕنۍ تہِ وضاحت ژھانڈُن۔ عرشس پٮ۪ٹھ چھُ پروردگار، سُہ کِتھ کٔنۍ چھُ، اتھ پٮ۪ٹھ گژھِ انسانس ایمان آسُن۔ پاک چھُ سُہ پروردگار، یُس پروردگار کُنہِ چیٖزُک ارادٕ یوت چھُ کران، بن سا فیکون، سُہ چیٖز چھُ بنان۔ تٔمِس پروردگارس چھنہٕ چھان دٔسلن ہٕنٛز ضروٗرت کینٛہہ، اسبابن ہٕنٛز ضروٗرت کینٛہہ۔ سُہ چھُ طاقتہٕ وول رۄب، پوٗرٕ کائناتس پٮ۪ٹھ قدرت تھاون وول، طاقت تھاون وول، اور ہر کُنہِ عیبہٕ نِش چھُ پروردگار پاک۔ سبحان، یعنی پاک چھُ پروردگار ہر کُنہِ چیٖزٕ نِش، ہر کُنہِ عیبہٕ نِش، شریٖک آسنہٕ نِش، وزیٖر آسنہٕ نِش، مشیٖر آسنہٕ نِش چھُ پاک۔ اور یِہوٚے پروردگار پننِس ٹٲٹھِس پیغمبر سُنٛد ذِکر کران یتھ در سورہ اسراء، یعنی سورہ شریفس اندر، سبحان الذی، پاک چھِ سۄ ذات، ییٚمۍ پروردگارن پنُن ٹوٹھ بندٕ، بندے خاص سیر کرنوو مسجد حرام پٮ۪ٹھ مسجد اقصاہس تام، قلیل رٲژ ہٕنٛدِس قلیل وقتس اندر۔ گۄڈٕ گژھِ مسلمانس اتھ چیٖزس پٮ۪ٹھ ایمان آسُن۔ یہِ واقعہ چھُ برحق، کیازِ رب العالمینس نِش چھنہٕ کٕہٕنۍ تہِ، یعنی سختی ہٕنٛز کٲم، کہِ کانٛہہ پنُن خاص بندٕ رٲژ ہٕنٛدِس قلیل وقتس اندر پنُن خاص بندٕ سٲر کرناوُن مسجد حرام پٮ۪ٹھ مسجد اقصاہس تام۔ دپان اوٚتام چھُ لگان مسجد حرام پٮ۪ٹھ مسجد اقصاہس تام، یہِ چھُ 40 دۄہن ہُنٛد سفر۔ مگر قلیل وقتس اندر، رٲژ ہٕنٛدِس قلیل وقتس اندر کرنوو پروردگارن یہِ پنُن بندے خاص امیُک سٲر۔ اور امہِ پتن مسجد اقصیٰ پٮ۪ٹھ آسمانن ہُنٛد سٲر کرنووُن۔ اور تتہِ آسمانس پٮ۪ٹھ وٲتِتھ أنِن پننٮ۪ن اُمتین ہُنٛد کینٛہہ خاص چیٖز۔ بہرحال چھُ گۄڈٕنیتھ اَمیُک تذکیر کیٛاہ چھُ آمُت کہِ کِتھ کٔنۍ کرنوو پروردگارن یہِ پنُن بندے خاص سیر۔ فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، فرماوان، بہٕ ہسا اوسُس أکِس رٲژ اندر أکِس گرس اندر آرام ترٲوِتھ، اور اتھ گرس اندر آو چھتھ تھوٚد تُلنہٕ، چھتھ آو مُژراونہٕ۔ اورٕ گٔے جبریل امین علیہ الصلوۃ والسلام نٲزِل۔ اور بہٕ ہسا تُلُس یِمو، بہٕ ہسا واتنوہس کعبہ شریف کِس اتھ صحنس اندر، حطیمس اندر، یۄس کعبہ شریفس اکہِ سایڈٕ کُنُے یوت چھُ دِتھ، أتھۍ اندر ہسا واتنوہس۔ اور بہٕ اوسُس آرام ترٲوِتھ، تِتھ کٔنۍ اوسُس بہٕ آرام ترٲوِتھ، نہ اوسُس بہٕ زیادٕ نِندرِ اندر، نہ اوسُس بہٕ بیدار۔ نہ اوسُس بہٕ نِندرِ اندر، یعنی پوٗرٕ اوسُس نہٕ آرام کٔرِتھ کینٛہہ، نہ اوسُس پوٗرٕ بیدار۔ اور امہِ پتہٕ ہسا أتھۍ ییٚلہِ اکھ یہِ جماعت آیہِ، فرشتن ہٕنٛز جماعت، یِمو ترٛیٚیِمو منٛز تُلُس بہٕ تھوٚد تہٕ واتنوہس زمزم کِس کِہرِس پٮ۪ٹھ۔ اور زمزم کِس کِہرِس پٮ۪ٹھ واتنٲیِتھ اوٚنُکھ اکھ سۄنہٕ سُنٛد تشت، یُس ایمان تہٕ حکمت سۭتۍ تہِ اوس بٔرِتھ، اور میون سینہ مبارک آو چاک کرنہٕ۔ زیرِ ناف اوٚتام آو میون سینہ مبارک چاک کرنہٕ، اور دِلہِ مبارک آو نٮ۪بر کڑنہٕ۔ یِہوٚے آو اتھ تشتس اندر تھاونہٕ۔ زمزم کہِ آبہٕ سۭتۍ آو یہِ میون دِلہِ مبارک چھلنہٕ۔ امہِ پتہٕ آو اتھ دِلس اندر ایمان تہٕ حکمت برنہٕ۔ اور امہِ پتہٕ کوٚرُکھ بیٚیہِ برابر، بیٚیہِ کوٚرُکھ یہِ سینہ مبارک بند۔ اور فرماوان، امہِ پتہٕ ہسا ییٚلہِ یہِ سپدیو یہِ واقعہ، یہِ ترٛیٚیہِ لٹہِ چھُ آمُت محمد عربی صلی اللہ تعالیٰ علیہ وسلمن سینہ مبارک چاک کرنہٕ۔ اکھ گوٚو تمہِ ساتن، ییٚمہِ ساتہٕ پرورش ٲس سپدان محمد عربی صلی اللہ تعالیٰ علیہ وسلمن۔ دایہِ حلیمہ، حلیمہ سعدیہ رضی اللہ تعالیٰ عنہس، أمۍ سٕنٛدِس گرس اندر اوس، یعنی رسول اللہ صلی اللہ تعالیٰ علیہ وسلم پلان، أمِس ٲس اَتہِ پرورش سپدان۔ اَمہِ ساتہٕ چھُ أمِس، یعنی اَتھ بچپنس اندر سینہ مبارک آمُت چاک کرنہٕ۔ بیٚیہِ گوٚو تَمہِ ساتہٕ، ییٚمہِ ساتن نبوت آیہِ عطا کرنہٕ، اور بیٚیہِ گوٚو ییٚمہِ ساتن معراج کرنو پروردگار محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ فرماوان روایتن اندر فرمان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ثم أتيت بدابة أبيض، اور امہِ پتہٕ آو اننہٕ اکھ سفید جانور۔ سفید جانور آو، يقال له براق، ییٚمِس ناو اوس براق۔ براق مطلب گوٚو برق رفتار سوٲرۍ۔ فوق الحمار، فوق الحمار دون البغل، کھرٕ سٕنٛدِ کھۄتہٕ بوٚڑُے پہن، کھچرٕ سٕنٛدِ کھۄتہٕ لۄکٹُے پہن۔ یِہوٚے ییٚلہِ آو اننہٕ، فرماوان، اور أتھۍ پٮ۪ٹھ آس بہٕ سوار تھاونہٕ، یعنی اَتھ پٮ۪ٹھ کھوڑیس اَتھ سوارِ پٮ۪ٹھ۔ فرماوان حضرت انس بن مالک رضی اللہ تعالیٰ عنہ بیان فرماوان کہ فرمو نبی اکرم صلی اللہ تعالیٰ علیہ وسلمو، اتھ روز اندر آو یہِ براق اننہٕ اور أتھۍ أمِس سۭتۍ آیہِ لاکم کرنہٕ۔ امہِ پتہٕ تھوہس بہٕ أمۍ سٕے گُرِس پٮ۪ٹھ، أمۍ سٕے براقس پٮ۪ٹھ اور أمۍ لٲج ہۄڑ ہِش کرٕنۍ، یتھ ونان چھِ أسۍ کٲشِر پٲٹھۍ ہۄڑ کرٕنۍ۔ اور ییٚمۍ ہسا لٲج ہۄڑ کرٕنۍ، جبریل امین علیہ الصلوۃ والسلام چھُ أمِس براقس ونان، کیٛاہ ژٕ چھُکھا أمِس صاحبس نِش ہۄڑ کران، یُس سٮ۪ٹھاہ معزز چھُ، ساروی کھۄتہٕ معزز چھُ رب العالمینس نِش؟ أمِس سۭتۍ چھکھا ژٕ پنٕنۍ یہِ ہۄڑ ہاوان؟ اور ییٚلہِ ہسا أمۍ یہِ کتھ بوٗز، یہِ ہسا چھُ ساروی کھۄتہٕ معزز شخصیت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، عٲرق چھُ پھٹان أمِس براقس۔ فرماوان، امہِ پتن درٛاے امہِ مسجد حرام پٮ۪ٹھ مسجد اقصیٰ ہس کُن۔ فرمان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم فرماوان، ییٚلہِ وٲتۍ اتھ مسجد اقصیٰ ہس تام، ییٚتٮ۪تھ باقٕے انبیاء کرام پنٕنۍ سوٲرۍ ٲسۍ تھاوان گٔنڈِتھ، أتھی ہسا آو یہِ گُر یعنی براق بنٛد تھاونہٕ۔ امہِ پتن آس بہٕ، یعنی ژاس بہٕ اتھ مسجد اقصیٰ ہس اندر اور اتہِ پٔرٕم نماز، نمازِ زٕ رکٲژ کٔر مےٚ اتٮ۪تھ ادا۔ امہِ پتہٕ ییٚلہِ نماز پٔر، نماز پرنہٕ پتہٕ فرماوان، امہِ پتہٕ آو جبریل امین علیہ الصلوۃ والسلام اور کوٚرُن مےٚ میٲنِس دستِ مبارکس تھپھ اور کھولہس آسمانِ دُنیاہس تام، دُنیہکِس اتھ آسمانس تام۔ ییٚلہِ اتھ دروازس پٮ۪ٹھ ووت، آسمان کِس دروازس پٮ۪ٹھ ییٚلہِ ووت، اور اتٮ۪تھ چھُ دستک کران، اتٮ۪تھ چھُ ٹھُک ٹھُک کران جبریل امین علیہ الصلوۃ والسلام۔ اندرٕ چھِ یِوان آواز، کم چھِو؟ فرماوان چھُ، بہٕ ہسا چھُس جبریل امین علیہ الصلوۃ والسلام۔ فرماوان، تۄہہِ سۭتۍ کُس چھُ؟ فرمووُکھ، مےٚ سۭتۍ چھُ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ امہِ پتہٕ چھِ یِوان أمِس مرحبا کرنہٕ، اور ییٚلہِ اتھ آسمانس پٮ۪ٹھ کھسان چھِ، اتہِ چھُ گۄڈٕنِکِس آسمانس پٮ۪ٹھ سمکھان حضرت آدم علیہ الصلوۃ والسلام۔ حضرت آدم علیہ الصلوۃ والسلامس سۭتۍ چھُ ملاقات کران محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ جبریل امین علیہ الصلوۃ والسلام چھُس فرماوان، یہِ حض گوٚو آدم علیہ الصلوۃ والسلام، یِمن کٔرِو سلام۔ یِمن کر حض سلام، اے محمد صلی اللہ تعالیٰ علیہ وسلم۔ یِم چھِ سلام کران اور یِم چھِ سلام کران، جواب دِوان پانہٕ آدم علیہ الصلوۃ والسلام محمد عربی صلی اللہ تعالیٰ علیہ وسلمس۔ اور امہِ پتہٕ چھِ خٲرُک دعا کران، خٲر برکتُک دعا چھُس کران آدم علیہ الصلوۃ والسلام اور فرماوان، مےٚ ہسا وُچھ یِہنٛدس چہرے مبارکس کُن، مےٚ ییٚلہِ نظر پیٚیہِ، یِمن وُچھُم چہرے مبارکس پٮ۪ٹھ اکھ سایہِ اکھ، اور اکہِ سایڈٕ وُچھُم خوشی، بیٚیہِ سایڈٕ وُچھُم یِم غمگیٖن۔ دپان، اے جبریل امین علیہ الصلوۃ والسلام، یِہنٛدِس چہرے مبارکس کیٛاہ؟ یہِ اکہِ اندٕ خوشی، بیٚیہِ اندٕ غمُک، یعنی غم آدم علیہ الصلوۃ والسلامس۔ فرماوان چھُس، دٔچھُن کُن چھُ وُچھان، اتہِ چھِ وُچھان یِم جنتی روح، خوشی چھُ بناوان آدم علیہ الصلوۃ والسلام۔ ییٚلہِ کھووُر کُن چھَس نظر پٮ۪وان، اتہِ چھُ وُچھان پننٮ۪ن یِمن اولادن جہنمس اندر، اور امہِ پتہٕ چھُس، یعنی امہِ پتہٕ غمُک، یعنی غم چھُس آسان یِمن ہُنٛد، یِم اتھ جہنمس تام واتے، یعنی جہنمس تام وٲتۍ، یِہُنٛد چھُس آسان غم تہٕ پریشٲنی۔ امہِ پتہٕ فرماوان، امہِ پتہٕ وٲتۍ دوٚیمِس آسمانس پٮ۪ٹھ۔ دوٚیمِس آسمانس پٮ۪ٹھ چھُ سمکھان حضرت یحییٰ علیہ السلام، حضرت عیسیٰ علیہ السلام، اور یِمن سۭتۍ ملاقات کران محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یِم تہِ کران مرحبا۔ اور امہِ پتہٕ ترٛیٚیمِس آسمانس پٮ۪ٹھ فرماوان، ییٚلہِ ترٛیٚیمِس آسمانس پٮ۪ٹھ وٲتۍ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ترٛیٚیمِس آسمانس پٮ۪ٹھ چھُ ملاقات سپدان حضرت یوسف علیہ الصلوۃ والسلامن سۭتۍ۔ فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، وَإِذَا هُوَ قَدْ أُعْطِيَ شَطْرَ الْحُسْنِ، وَإِذَا هُوَ قَدْ أُعْطِيَ شَطْرَ الْحُسْنِ۔ فرماوان، ییٚلہِ ہسا مےٚ نظر پیٚیہِ یوسف علیہ الصلوۃ والسلامن کُن، مےٚ ہسا وُچھ نصف خوٗبصوٗرتی، نصف حُسن آمُت دِنہٕ یوسف علیہ الصلوۃ والسلامس۔ نصف حُسن آمُت دِنہٕ یوسف علیہ الصلوۃ والسلامس۔ امہِ پتہٕ ژوٗرمِس آسمانس پٮ۪ٹھ واتان، اتہِ سپدان حضرت ادریس علیہ الصلوۃ والسلامس سۭتۍ ملاقات۔ پوٗنٛژمِس آسمانس پٮ۪ٹھ واتان، حضرت ہارون علیہ الصلوۃ والسلامس سۭتۍ ملاقات۔ شیٚیمِس آسمانس پٮ۪ٹھ واتان، اتہِ سپدان موسیٰ کلیم اللہ سۭتۍ ملاقات۔ ستمِس آسمانس پٮ۪ٹھ ابراہیم علیہ الصلوۃ والسلام سپدان چھُ ملاقات، اور امہِ پتہٕ چھُس واتناوان جبریل امین علیہ الصلوۃ والسلام سدرۃ المنتہاہس تام، اور اوٚتام چھُ سۭتۍ جبریل امین علیہ الصلوۃ والسلام۔ اور امہِ پتہٕ چھِ پروردگارس، یعنی ملاقات چھُ، یعنی امہِ پتہٕ چھُس جبریل امین علیہ الصلوۃ والسلام اوٚتام چھُس واتناوان، امہِ اپور چھُنہٕ جبریل امین علیہ الصلوۃ والسلام واتان، پکناوان کینٛہہ۔ بہرحال، یہِ واقعہ، یہِ چھِ سٲری بوزان، یہِ معراجُک واقعہ۔ معراج کوٚر پٔزۍ پٲٹھۍ محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ اتھ پٮ۪ٹھ گژھِ مسلمانس ایمان آسُن۔ پروردگارس کوتاہ طاقت چھُ، ییٚمۍ پروردگارن یہِ پنُن بندے خاص قلیل وقتس اندر آسمانن ہٕنٛز سٲر کرنوو، مسجد حرام پٮ۪ٹھ مسجد اقصیٰ تام رٲژ ہٕنٛدِس قلیل وقتس اندر۔ امہِ پتہٕ واتنووُن آسمانن ہٕنٛز سٲر کرنوو، ستن آسمانن ہٕنٛز سٲر۔ اور امہِ پتہٕ ییٚلہِ ووت اوٚتام سدرۃ المنتہاہس تام، بہرحال امہِ پتہٕ کیٛاہ ہٮ۪تھ چھُ گژھان یورٕ؟ حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم ڈٲلۍ ہٮ۪تھ۔ یعنی یورٕ کیٛاہ چھُ نِوان پروردگارس؟ کیٛازِ پروردگارس ما کرِ ہے سلام؟ کیٛازِ پانے چھُ پروردگار سلام۔ یورٕ چھُ نِوان التحیات للہ والصلوات والطیبات، بدنی عبادت، جسمٲنی عبادت، مٲلی عبادت رب العالمین سٕنٛدِ خٲطرٕ۔ تورٕ چھُس ونان پروردگار، السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ۔ اور امہِ پتہٕ چھُس فرماوان، یا مےٚ چھِ پٔتۍ کِنۍ اُمت، تِہنٛدِ خٲطرٕ تہِ دِیِم کینٛژھا۔ فرماوان چھُ، السلام علینا وعلی عباد اللہ الصالحین۔ بیٚیہِ تِمن لوٗکن ہٕنٛدِ خٲطرٕ سلام، یِم صالح عبادت گُزار آسن۔ صالح عبادت گُزارن ہٕنٛدِ خٲطرٕ تہِ سلام آمُت اتھ التحیاتس اندر۔ بہرحال، امیُک پیغام، اصلی مقصد چھُ یہِ وُچھُن مُسلمانس کہِ ییٚمہِ ساتہٕ واپس پھیوٗر محمد عربی صلی اللہ تعالیٰ علیہ وسلم، تورٕ کیٛاہ ہٮ۪تھ آو، تورٕ کیٛاہ اوٚنُکھ پننٮ۪ن اُمتین ہٕنٛدِ خٲطرٕ۔ یہِ چھُ مقصد وُچھُن۔ بانگڑا چھُنہٕ مقصد۔ نعت پرٕنۍ چھُنہٕ مقصد، وُچھُن چھُ رب العالمینن کیٛاہ کوٚر عطا محمد عربی صلی اللہ تعالیٰ علیہ وسلم پننٮ۪ن اُمتین ہٕنٛدِ خٲطرٕ۔ یِم گٔے ترٛےٚ چیٖز۔ اکھ چھِ پانٛژھ وقت نٮ۪ماز۔ گۄڈٕنٮ۪تھ ییٚلہِ ییٚمہِ ساتہٕ تتہِ دِژہٮ۪کھ نٮ۪ماز، 50 نٮ۪ماز آیہِ اُمتین ہٕنٛدِ خٲطرٕ، یعنی دِنہٕ تحفہٕ معراج کِس موقعس پٮ۪ٹھ۔ ییٚلہِ واپس چھِ یِوان، اَتہِ چھُ مُلاقات سپدان موسیٰ کلیم اللہ سۭتۍ۔ اور موسیٰ کلیم اللہ چھُس فرماوان، کیٛاہ دیُتُے پروردگارن یہِ 50 وقت نٮ۪ماز اُمتین ہٕنٛدِ خٲطرٕ؟ ییٚلہِ أسۍ واپس گژھ پروردگارس، تٔمِس دوٚپ، اتھ کر کم کینٛہہ، کیٛازِ چٲنۍ اُمت کرِ نہٕ یِم 50 وقت برداشت۔ مےٚ چھُ یہِ وُچھمُت بنی اسرائیل کٮ۪ن ہٕنٛدۍ لوٗکھ، بنی اسرائیل لوٗکھ چھِ مےٚ آزمٲومٕتۍ، یِمن گژھِ نہٕ برداشت 50 وقت نٮ۪ماز۔ واپس پھیران، واپس پھیران، رب العالمینس نِش کم کرناوان۔ روایتن اندر آمُت کہِ پانٛژھ پانٛژھ نٮ۪ماز اوس کم کران، پانٛژھ نٮ۪ماز کم کران، واپس یِوان، بیٚیہِ واتان موسیٰ کلیم اللہس نِش، کیٛاہ وۄنۍ کوٚرُے پروردگارن کم؟ پانٛژھ وقت حظ، نہ بیٚیہِ گوٚو واپس، بیٚیہِ کرناو کم، دپان بیٚیہِ کرنٲوِن پانٛژھ وقت۔ ییٖتِس کالس واتان چھُ پانٛژن ٹایم وقتن پٮ۪ٹھ۔ کینٛژن روایتن اندر آمُت کہِ 10 10 نٮ۪ماز آیہِ کم کرنہٕ، 10 10 وقت آیہِ کم کرنہٕ، مگر فرماوان ییٚمہِ ساتن یِہوٚے آے پانٛژھ وقت نٮ۪ماز، یعنی پروردگارن فرمووُس پانٛژھ وقت نٮ۪ماز چانٮ۪ن اُمتین خٲطرٕ، بیٚیہِ سپدیو مُلاقات حضرت موسیٰ کلیم اللہ سۭتۍ۔ دوٚپُس، کیٛاہ کرنووُتھ کم؟ دوٚپُس، وۄنۍ حظ آیہِ پانٛژھ وقت نٮ۪ماز، یعنی فرض کرِ پروردگارن اُمتین خٲطرٕ ڈٲلۍ پانٛژھ وقت نٮ۪ماز۔ فرماوان چھُس موسیٰ کلیم اللہ، نہ بیٚیہِ گوٚو واپس، بیٚیہِ کرناو اتھ کم کینٛہہ۔ بیٚیہِ کرناو اتھ کم کینٛہہ، مےٚ چھُ پتہ چٲنۍ اُمت کرِ نہٕ یہِ برداشت کینٛہہ، یہِ پانٛژھ وقت۔ ییٚلہِ أسۍ آز چھِ وٕچھان مُسلمانن ہُنٛد حال، مُسلمانس چھَنہٕ یِم پانٛژھ وقت پرنس تہِ خٲطرٕ فرصت۔ یُس شخص وۄنۍ نٮ۪مازِ پانٛژھ وقت پران تہِ چھُ، أمۍ سٕے مُسلمانس چھُ مُسلمان لڑٲے لاگان، أمۍ سٕے سۭتۍ چھِ لڑٲے مُسلمان۔ یِم پانٛژھ وقت تہِ چھِنہٕ گژھان برداشت أکِس مُسلمانس پرُن۔ اَسہِ چھُ وٕچھُن حق کیٛاہ چھُ، اَسہِ چھُ وٕچھُن معراجُک پیغام کیٛاہ چھُ۔ یہِ چھُنہٕ وٕچھُن کھٔزٕر کۭتیاہ تھاوو برونٛٹھ کَنہِ، کِلوٗ وٲرۍ کِنہٕ 2 کِلوٗ لَگہِ نا، 4 کِلوٗ لَگہِ نا۔ اگر یہِ آسہِ ہا بانگڑا آمُت محمد عربی صلی اللہ تعالیٰ علیہ وسلم تورٕ، أسۍ سۄمبراوہا لُکہٕ ہتہٕ بانٛڈ۔ بانگڑا ہسا کرو، آز حظ کوٚر معراج محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ وٕچھُن چھُ کیٛاہ ہدایت اورٕ ڈٲلۍ پننٮ۪ن اُمتین خٲطرٕ، تتھ پٮ۪ٹھ چھُ عمل کرٕنۍ مُسلمان۔ بانگڑا چھُنہٕ لاگُن مسجدن اندر۔ یہِ چھُ پانٛژھ وقت نٮ۪ماز مُسلمانس ادا کرُن۔ تٔمی وُچھ، تٔمی لوٚب معراجُک پیغام کیٛاہ چھُ۔ مگر مُسلمانس چھَنہٕ پانٛژھ وقت پرنہٕ خٲطرٕ چھَنہٕ فرصت۔ وٕچھِو قرآن چھُ، یا ایھا الذین آمنوا اذا نودی للصلاۃ من یوم الجمعۃ فاسعوا الی ذکر اللہ۔ اے با ایمانو، ییٚلہِ جمعُک اذان گژھِ، لاران لاران ییٖزیو مسجد کُن۔ فاسعوا الی ذکر اللہ۔ یِیِو رۄبہٕ سٕنٛزِ ذِکرِ کُن۔ وذروا البیع، کٕنُن ہیوٚن کٕنُن ترٛٲیِو، کارٕبار ترٛٲیِو أتھٕے۔ مگر یُس مُسلمان بانگ پٔرِتھ پتہٕ کارٕبار کرِ، کٲم کرِ، سۄ چھےٚ حرام۔ کیٛازِ مُسلمانس چھےٚ جمعہ دۄہ تہِ یِوان پتہٕ وقتس پٮ۪ٹھ نٮ۪ماز تہِ اَتھِ، ییٚلہِ زن جمعُک مقصد چھُ خطبہ آسان۔ تیٚلہِ کیٛازِ آیہِ ژورن رکعتو بجایہِ زٕے رکعت ادا کرنہٕ؟ یہِ چھُ خطبس فضیلت، مگر یہِ چھُنہٕ بوزنس خٲطرٕ۔ بوزُن ما یہِ مُسلمانس فرصت وۄنۍ خطبہٕ بوزُن کینٛہہ، نصیحت بوزُن چھُنہٕ فرصت مُسلمانس کینٛہہ۔ یہِ چھَس گژھان گوٚب یِم زٕ رکعت پرنہِ، اتھ أکہِ أڑِس گٲنٛٹس مسجد منٛز بِہِتھ، یہِ چھُس گژھان سٮ۪ٹھاہ گوٚب۔ اتھ کتہِ پرِ پانٛژھ وقت؟ پتہٕ کتہِ پرِ ہا 50 وقت؟ یِم 50 وقت آیہِ اُمتس ترٛاونہٕ۔ مگر موسیٰ کلیم اللہ چھُس فرماوان، ژٕ واپس گژھ، یِم کرن یِم پانٛژھ وقت تہِ برداشت۔ بیٚیہِ دوٚیِم چیٖز کیٛاہ آو عطا کرنہٕ؟ سورہ بقرہٕچ پٔتمہِ زٕ آیتہِ مُبارکہ۔ ترٛیٚیِم چیٖز، تِمن لوٗکن ہٕنٛدِ خٲطرٕ مغفرت، یِم نہٕ پروردگارس شریٖک ٹھہراین، یِم نہٕ رب العالمینس شریٖک ٹھہراین کینٛہہ، تِہنٛدِ خٲطرٕ مغفرت۔ یِم نہٕ شیٚیہِ اللہ پرن کینٛہہ، یِم نہٕ رب العالمینس ورٲے کٲنٛسہِ ناد دِن، یِم نہٕ کٲنٛسہِ زانن مُشکِل کُشا، یِم نہٕ کٲنٛسہِ زانن فریاد رس۔ یہِ زن اَسہِ تعلیٖم چھِ کٔرمٕژ امیر کبیر رحمت اللہ علیہ تہِ پننِس وظیفس اندر، لا الہ الا اللہ غیاث المستغیثین، کٕہٕنۍ چھُنہٕ پروردگارس ورٲے فریاد بوزن وول۔ أزیُک مُسلمان لاگہِ ڈرامہ مسجد اندر، دپہِ، آز چھُ معراج کوٚرمُت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ اگر تاریخس فضیلت آسہِ ہے، تیٚلہِ آسہِ نہٕ اتھ تاریخس پٮ۪ٹھ اختلاف۔ تُہۍ وٕچھِو کوتاہ اختلاف چھِ کران مفسرین کرام، محدثین کرام اتھ امہِ کِس تاریخس پٮ۪ٹھ، کمہِ دۄہ چھُ معراج کوٚرمُت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ کینٛہہ چھِ دپان، یہِ ہسا کوٚرُکھ ربیع الاولس اندر، 12 ربیع الاول ہسا کوٚر معراج محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ مُسلمان چھِ تاریخس دِوان اہمیت، نہ کہِ تتھ پیغامس یُس پیغام ہٮ۪تھ آو محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یہِ چھِ سارنٕے پتہٕے، تِمن آو جنت تہِ ہاونہٕ، تِمن آو جہنم تہِ ہاونہٕ۔ جہنمس اندر وٕچھُکھ اکھ جماعت سۄ، یِمن ترامٕکۍ ٲسۍ نم لٲگِتھ اور یِمے ٲسۍ پنُن بُتھ ژٹان سیٖنس تام۔ عرض آو کرنہٕ، یا جبرائیل، اے جبریل امین علیہ الصلوۃ والسلام، یِم کم حظ لوٗکھ، یِم پننیو نمو سۭتۍ، ترامٕکیو نمو سۭتۍ یِم بُتھ ژٹان سیٖنس تام، توٚر والان پننِس بُتھِس، دوٚپُس، یِم حظ گٔے غٲبت کرن وٲلۍ۔ یِم حظ گٔے غٲبت کرن وٲلۍ لوٗکھ، یِم حظ چھِ پنُن پان ژٹان یِمو پننیو نمو سۭتۍ۔ یہِ وٕچھُکھ جہنمُک حال کیٛاہ اوس۔ تۄہہِ آسہِ بار بار بوٗزمُت کم کم چیٖز آیہِ ہاونہٕ، کم کم، یعنی پروردگارن آیات نشٲنی ہایہِ رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ مگر سُہ چھُنہٕ أسۍ ماننہٕ خٲطرٕ تیار، بانگڑا بناونہٕ خٲطرٕ چھِ أسۍ تیار، نمازِ پانٛژھ وقت ادا کرنہٕ خٲطرٕ چھِنہٕ أسۍ تیار کینٛہہ۔ تُہۍ وٕچھِو ونٛدس اندر کۭتیاہ ٲسۍ آسان مسجد اندر، جاے ٲس نہٕ پوشان کینٛہہ، پانٛژھ پانٛژھ صف، شےٚ شےٚ صف ٲسۍ مسجد اندر، مگر آز وٲتۍ دۄن صفن پٮ۪ٹھ۔ معراجُک پیغام اوترے بنٲیِتھ، آز چھِ زٕ صف آسان مسجد۔ نہ سا سٲنۍ محمد عربی صلی اللہ تعالیٰ علیہ وسلم چھُ معراج کوٚرمُت، أسۍ بناو امہِ دۄہ خٔزرن پرو أسۍ، ختم پرو خٔزرن پٮ۪ٹھ۔ پیغام وٕچھو، پیغام کیٛاہ چھُ؟ ترٛےٚ چیٖز أنۍ تورٕ ڈٲلۍ محمد عربی صلی اللہ تعالیٰ علیہ وسلم پننٮ۪ن اُمتین خٲطرٕ۔ پانٛژھ وقت نماز، یِم چھِ توٚتام کرٕنۍ ادا، بیان فرماوان پروردگار، فرماوان قرآن مجیدس اندر، اقم الصلاۃ، نماز کٔرِو قٲیِم۔ حتیٰ یأتیک الیقین، اقم الصلاۃ۔ آیت چھِ ٲخری ہُنٛد اکھ الفاظ چھُ پروردگار فرماوان، نماز کٔرِو توٚتام قٲیِم، توٚتام پٔرۍزیو نماز، حتیٰ یأتیک الیقین، ییٖتِس کالس تۄہہِ موت واتہِ، توٚتام چھِ نماز پرٕنۍ مُسلمان۔ ذِکِر چھِ کرٕنۍ، ذِکِر چھِ حق، مگر رۄب کران بیان، اقیموا الصلاۃ لذکری، نماز کٔرِو قٲیِم میانہِ یاد خٲطرٕ۔ تتہِ چھُنہٕ آمُت أسۍ کرو ذِکِر خٔزرن پٮ۪ٹھٕ، نہ، نماز کٔرِو قٲیِم میانہِ یاد کرنہٕ خٲطرٕ۔ یہِ چھُنہ ذِکِر؟ جمعہ چھُنہ ذِکِر؟ فاسعوا إلى ذكر الله۔ ؤلِو رب العالمین سٕنٛز ذِکرِ کُن۔ ییٚلہِ بوٗزِو بانگ جمعہٕچ، یِیِو ذِکرِ کُن یِیِو۔ پتہٕ چھُ کاربار سورُے حرام۔ سُہ کیٛاہ چھُنہٕ دفترس اندر، سُہ کیٛاہ چھُنہٕ خاص پٮ۪ٹھ کار، سورُے کٲم چھِ حرام، دُکاندٲری چھِ حرام۔ یہِ کوتاہ زینہِ اتھ أڑِس گٲنٛٹس اندر یہِ دُکاندار؟ اور یہِ زمیٖندار کۭژاہ کٲم کرِ یِمن 15 مِنٹن یا أڑِس گٲنٛٹس؟ مگر أمِس چھَنہٕ فرصت یِم پونٛسہٕ وقت تہِ خٲطرٕ۔ اَمہِ خٲطرٕ چھَنہٕ مُسلمانَس فرصت۔ وٕچھِو حضرت، ییٚمہِ ساتہٕ وٕچھان چھُ، خوشبوٗ وٕچھان أکِس جایہِ، محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، سٮ۪ٹھاہ خوشبوٗ لوٚبُکھ۔ فرمان چھُ جبریل امین علیہ الصلوۃ والسلامن، اے جبریل امین علیہ الصلوۃ والسلام، یہِ کیٛاہ حض خوشبوٗ؟ یہِ کیٛاہ حض یورٕ خوشبوٗ؟ دوٚپُس، یہِ حض گوٚو تٔمِس خاتوٗنہِ ہُنٛد خوشبوٗ، یۄس فرعون سٕنٛز خاندارِنۍ ٲس۔ ییٚلہِ أمِس خاندارنہِ کنگے ٲس والان فرعون سٕنٛز کوٗر، اور أمِس پیٚیہِ اَتھٕ منٛز کنگے۔ فرعون سٕنٛز کورِ ٲس والان یہِ خاتوٗن کنگے۔ کنگے ییٚلہِ ؤسۍ پیٚیہِ، أمۍ پوٚر بسم اللہ۔ کورِ بوٗز، أمۍ ہسا مونٛگ بدل کٔمِس تام پروردگار سُنٛد ناو، کوٚرُن بیان۔ دوٚپُس، ژٕ کُس چھَکھ رۄب مانان؟ دوٚپ، بہٕ چھَسن مانان پروردگار رۄب۔ یُس چون تہِ چھُ رۄب، میون تہِ چھُ رۄب۔ دوٚپُس، کیٛاہ میون مول چھُنا رۄب کینٛہہ؟ دوٚپُس، نہ، سُہ رۄب چھُ تٔمِس چٲنِس مٲلۍ سُنٛد تہِ رۄب، چون تہِ رۄب تہٕ میون تہِ رۄب۔ اور أمۍ واتنوو یہِ خبر أمِس فرعونس تام۔ ییٚلہِ خبر وٲژ، یہِ خبر ہسا، أمۍ ہسا چھُ ایمان، یہِ ہسا چھُ بدل کٔمِس تام رۄب مانان، عرشہِ وٲلِس آغس مانان رۄب۔ اور یہِ دپ، ییٚمۍ ییٚلہِ خبر وٲژ، یہِ نِکھ بُلٲیِتھ، کیٛاہ ژٕ کُس چھَکھ رۄب مانان؟ دوٚپ، بہٕ چھَسن مانان سُے رۄب، یُس میون تہِ چھُ رۄب اور یُس چون تہِ چھُ رۄب۔ مگر یہِ اوس دپان لوٗکن، انا ربکم الاعلی، بہٕ ہسا چھُس تُہُنٛد تھوٚد رۄب۔ امہِ پتن آو اننہٕ أمۍ سٕنٛدۍ اولاد اور بیٚیہِ آو تیٖل اننہٕ۔ یہِ آو أکِس بانس اندر، بجہِ دیگہِ اندر تیار کرنہٕ، یہِ تیٖل گرماونہٕ۔ امہِ پتہٕ آے أمۍ سٕنٛدۍ اولاد اننہٕ اور یِم آے اتھ دیگہِ اندر تراونہٕ اکہِ اکہِ۔ اکہِ اکہِ آو تراونہٕ، وۄنۍ چھُس کۄچھِ ہُنٛد بچہٕ، یُس کۄچھِ منٛز چھُ أمِس خاتوٗن۔ اور ییٚلہِ یہِ وقت ووتُس أمِس بچس پٮ۪ٹھ، اور أمۍ ہیوٚت پہنا پتھ پھیرُن، أمۍ ہیوٚت ژلُن اتٮ۪تھ، پتھ ہیوٚتُن، أمۍ بچس آیہِ زبان، بچس دیُت بولنُک طاقت عرشہِ وٲلۍ آغن۔ دوٚپنس، اے مےٚ، یا امہ، اے میٲنۍ موج، اقتحمی، وس أتھۍ کھانٛڈِ اندر، وس تہٕ تِلس اندر، کیٛازِ؟ فإن عذاب الدنیا اہون، دُنیہُک عذاب چھُ سہل تہٕ آسان، من عذاب الآخرہ، ٲخرت کہِ عذاب کھۄتہٕ۔ ژٕ مہٕ کھوژ ژےٚ دُنیہکِس عذابس کینٛہہ، ٲخرتُک عذاب چھُ ساروی کھۄتہٕ بوٚڑ عذاب۔ أمۍ کوٚر بچن پننہِ ماجہِ حُکم، ژٕ مہٕ کھوژ اتھ عذابس۔ دُنیہُک عذاب چھُ سہل تہٕ آسان، ٲخرتُک عذاب چھُ سٮ۪ٹھاہ سخت۔ مُسلمان بوزان، ہے جنت چھُ جہنم۔ مُسلمان چھُ ییٚتہِ ونان لوٗکھ تِمن چیٖزن، یہِ گوٚو جنت۔ کُنہِ جایہِ وٕچھان رٕژپان پارکا، ہے یہِ گوٚو جنت۔ مگر جنت زانہِ پانے پروردگار سُہ کُس جنت آسہِ۔ مےٚ کوٚر پٔتمہِ لٹہِ تہِ تۄہہِ برونٛٹھ کنہِ بیان کہِ ییٚمہِ ساتہٕ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم اوس نماز پرناوان، نماز پران پران درٛاے برونٛٹھ پہن اکھ زٕ قدم، قدم کٔڑِتھ برونٛٹھ پہن پنُن دستہِ مُبارک پِلنووُکھ اور امہِ پتہٕ اوٚنُکھ بیٚیہِ دستہِ مُبارک واپس۔ ییٚلہِ سلام پھِرِکھ، نماز مۄکلٲوُکھ پٔرِتھ، صحابہٕ صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، نہ حض تۄہے اتھ نمازِ اندر برونٛٹھ پہن پٔکِو ہنا، بیٚیہِ پِلنوو پنُن دستہِ مُبارک، یہِ کیٛاہ؟ دوٚپٮ۪س، مےٚ آو نمازِ اندر جنتُک اکھ دچھِ ترٛوٚنٛگ ہاونہٕ۔ ییٚلہِ مےٚ نظر پیٚیہِ دچھِ ترٛوٚنٛگِس کُن، مےٚ ہسا آیہِ أتھۍ تھپھ دِنۍ نمازِ منٛزٕے۔ اگر مےٚ اتھ تھپھ آیہِ، قیامت کِس صُبحس تام یِم تہِ لوٗکھ یِن، تِمن پوشہِ سُہ دچھ جنتُک میوٕ۔ دوٚپٮ۪س، قیامت کِس صُبحس تام یِم لوٗکھ یِن، تِمن پوشہِ سُہ دچھِ ترٛوٚنٛگ، اکھ دچھِ ترٛوٚنٛگ۔ یہِ چھُ جنت۔ کران بیان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم جنتٕچ نعمژٕ پٲٹھۍ۔ مگر جہنمُک عذاب سٮ۪ٹھاہ سخت مُشٲہدٕ کوٚر محمد عربی صلی اللہ تعالیٰ علیہ وسلمو۔ جنتُک تہِ تہٕ جہنمُک تہِ، کۄم آسن جہنمس، کۄم آسن جنتس اندر۔ بہرحال، ییٚلہِ واپس چھُ یِوان معراج کِس موقعس پٮ۪ٹھ، پتہٕ چھُ ملاقات سپدان حضرت ابراہیم علیہ الصلوۃ والسلامن سۭتۍ۔ فرمان، لقيت إبراهيم ليلة الإسراء۔ ییٚلہِ سۄ ملاقات سپدیو أمِس ابراہیم علیہ الصلوۃ والسلامس سۭتۍ، امہِ پتہٕ چھُ فرماوان، فقال، فرماوان، يا محمد، اے محمد صلی اللہ تعالیٰ علیہ وسلم، اقرئي أمتك مني السلام، میانہِ طرفہٕ ؤنۍزِ پننٮ۪ن اُمتین سلام۔ کُس ونان؟ ابراہیم علیہ الصلوۃ والسلام۔ فرماوان چھُس، اے محمد عربی صلی اللہ تعالیٰ علیہ وسلم، میانہِ طرفہٕ ؤنۍزِ پننٮ۪ن اُمتین سلام۔ تِمن کیٛاہ ؤنۍزِ؟ سلام پتہٕ فرماوان، سلامہِ پتہٕ ؤنۍزٮ۪کھ، آگاہ کٔرۍزٮ۪کھ، تہٕ جنتٕچ میٚژ چھو سٮ۪ٹھاہ رٕژ میٚژ۔ جنتٕچ میٚژ چھِ سٮ۪ٹھاہ رٕژ، اَمیُک آب چھُ سٮ۪ٹھاہ میوٗٹھ تَمہِ جنتُک، اور اَمِچ زٔمیٖن چھِ سٮ۪ٹھاہ ہموار، سٮ۪ٹھاہ پٕلین زٔمیٖن، اور اَمہِ جنتٕچ شجر کٲری چھو سپدان نمو الفاظو سۭتۍ، نمو کلماتو سۭتۍ، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر۔ یِمو الفاظو سۭتۍ، یِمو کلماتو سۭتۍ چھو سپدان جنتس شجر کٲری۔ بہرحال، یہِ اوس ابراہیم علیہ الصلوۃ والسلامن سلام سوٗزمُت پننٮ۪ن اُمتین، حضرت میانہِ طرفہٕ سلام۔ بہرحال، اللہ تبارک و تعالیٰ دِیِن اَسہِ حق وننُک توفیق، حقس پٮ۪ٹھ عمل کرنُک توفیق۔ مُسلمان گژھِ سمجھُن، گۄڈٕ گژھِ دِل یعنی کھوٗلِتھ وُچھُن، معراجُک پیغام چھُ کیٛاہ، اَسہِ کیٛاہ ہٮ۪تھ آو ڈٔلۍ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ سُے آو گۄڈٕنٮ۪تھ پانٛژھ وقت نماز، دوٚیِم، تِمے ییٚتہِ دوٚیِم آیہِ سورہ بقرٕچ پٔتمہِ زٕ آیتہِ مبارکہ، ترٛیٚیِم چیٖز گوٚو تِمن لوٗکن ہٕنٛدِ خٲطرٕ مغفرت، تِمن لوٗکن کرِ پروردگار مغفرت، یِم لوٗکھ نہٕ پروردگارس شریٖک ٹھہراین۔ بیان فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم حدیث قدسیس اندر تہِ فرماوان کہِ فرموو پروردگارن، یُس شخص میٲنِس دربارس اندر آسہِ، تیٖتۍ گۄناہ ہٮ۪تھ یی میٲنِس دربارس اندر، ثم لقيتني، پتہٕ واتہِ میٲنِس دربارس اندر تیٖتۍ گۄناہ ہٮ۪تھ، یِمو گۄناہو سۭتۍ زٔمیٖن آسمان یی بٔرِتھ، پتہٕ واتہِ میٲنِس دربارس اندر، پتہٕ یی میٲنہِ معٲفی منٛگنہِ، بہٕ تہِ کرس تیوٗت مغفرت، ییٚمہِ مغفرت سۭتۍ زٔمیٖن آسمان یی بٔرِتھ، مگر شرط چھُس تتھ منٛز گژھٮ۪س نہٕ آسُن یعنی پروردگارس شریٖک ٹھہرومُت۔ تتھ منٛز گژھِ نہٕ آسُن کُنہِ قٕسمُک پروردگارس شریٖک ٹھہرومُت۔ گوٚو، اتھ معراج کِس موقعس پٮ۪ٹھ تہِ آو تِمن لوٗکن ہٕنٛدِ خٲطرٕ مغفرت، یِم نہٕ پروردگارس شریٖک ٹھہراون کینٛہہ۔ یِمے ترٛےٚ چیٖز أنۍ ڈٲلۍ محمد عربی صلی اللہ تعالیٰ علیہ وسلمو پننٮ۪ن اُمتین خٲطرٕ۔ یِمنٕے ترٛٮ۪ن چیٖزن گژھِ مُسلمان رٲچھ راوَٹھ کرُن اور نمازِ رٲچھ کرُن، تیٚلہِ گژھِ مُسلمان کامیاب۔ کیازِ بیان فرمو محمد عربی صلی اللہ تعالیٰ علیہ وسلمو، کٲفرس تہٕ مُسلمانس چھِ نمازِ ہٕنٛز فرق۔ کٲفرس تہٕ مُسلمانس چھِ نمازِ ہٕنٛزٕے یوت فرق۔ مُسلمان پرِ نماز، کٲفر چھُ نمازٕے پران۔ مُسلمان سونٛچہِ پانے، یُس شخص نماز ترٛایہِ، أمِس شخصس کیٛاہ ونو؟ أمِس شخصس کیٛاہ پیوٚو ناو؟ محمد عربی صلی اللہ تعالیٰ علیہ وسلم چھا کُنہِ جایہِ ووٚنمُت کہِ کانٛہہ ترٛایہِ فلٲنۍ عمل تہٕ أمِس ونو کٲفر؟ نہ، نمازِ پٮ۪ٹھ آو ونُن، من ترک الصلاة متعمدا فقد کفر۔ ییٚمۍ نماز ترٛٲو عمداً قصداً، سُہ ووت کُفرس تام۔ بیٚیہِ جایہِ آو وننہٕ، تٔمۍ کوٚر شرک، تٔمۍ کوٚر، یعنی یہِ نماز ترٛٲو، تٔمۍ ہسا کوٚر شرک۔ لہذا گژھِ مُسلمان یِمن پانٛژن وقتن رٲچھ کرُن، یِم پانٛژھ وقت ہٮ۪تھ آے محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ پروردگارس منٛگو، اے سانہِ پروردگار، اَسہِ دِ بار بار نماز پرنُک توفیق، اَسہِ دِ بار بار نماز پرنُک توفیق۔ اے سانہِ پروردگار، اَسہِ دِ نماز پرنُک توفیق۔ اے سانہِ پروردگار، سٲنۍ نماز پرٕنۍ کٔرۍ زِ قبوٗل پننہِ دربار۔ اے سانہِ پروردگار، تمام مُسلمانن کر اصلُک ہدایت، تمام مُسلمانن کر اصلُک ہدایت۔ اے سانہِ پروردگار، تمام مُسلمانن کر اصلُک ہدایت۔ اے سانہِ پروردگار، اَسہِ ہاو قرآنُک بہار، اَسہِ ہاو حدیثن ہُنٛد بہار، اَسہِ ہاو اسلامُک بہار۔ اے سانہِ پروردگار، اَسہِ ہاو اسلامُک بہار، اَسہِ ہاو آزٲدی ہُنٛد بہار۔ اے سانہِ پروردگار، مُسلمانن کر پنٕنۍ رٲچھ تہٕ راوَٹھ، مُسلمانن کر پنٕنۍ رٲچھ تہٕ راوَٹھ۔ اے سانہِ پروردگار، اَسہِ کر پنٕنۍ رٲچھ تہٕ راوَٹھ۔ اے سانہِ پروردگار، یُس ژٕ زِندٕ تھاوِ اَتھ منٛز، سُہ تھاوُن اِسلامَس پٮ۪ٹھ زِندٕ۔ اے سانہِ پروردگار، یُس ژٕ نیہن ییٚمہِ دُنیا، ژٕ نِزٮ۪ن یعنی ایٖمانَس پٮ۪ٹھ، تٔمِس کٔرۍزِ ٲخری وقتہٕ ایٖمان عطا۔ اے سانہِ پروردگار، تمام کورِ مالٮ۪ن کر پردٕ پوشی، گوٚبرِ مالٮ۪ن کر پردٕ پوشی، نوجوانن کر اصلٕچ ہدایت، بزرگن کر پنٕنۍ دستگیری، بزرگن کر پنٕنۍ دستگیری۔ یِم وُنیُک تام ییٚمہِ دُنیا درٛاے، تِم کرکھ مغفور مرحوم۔ ہر کانٛہہ سختی چھکھ سۄ کرکھ دوٗر۔ جنت الفردوس کرکھ نصیب، جنت الفردوس کرکھ نصیب۔ اے سانہِ پروردگار، جنت الفردوس کرکھ نصیب۔ اے سانہِ پروردگار، منگان چھِ تمام بیمارن سوز شفا، یِم گرن اندر بیمار تِمن سوز شفا، یِم ہسپتال اندر بیمار تِمن سوز شفا۔ آمین یا رب العالمین۔